رب فرمان، أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ أَنْ يَخْسِفَ بِكُمُ الْأَرْضَ فَإِذَا هِيَ تَمُورُ۔ ژٕ چھُکھا بیڈر؟ ژےٚ چھُے نا خوفٕے، اے، یِم پارکہٕ تہٕ یہِ سرِ زٔمیٖن گنٛدٕ کرن والہِ، غلط کرن والہِ؟ حیران چھُ گژھان انسان۔ آز چھُ ییٚمہِ موبایلہٕ تھرٛوٗ منٛزٕ منٛزٕ أسۍ تہِ وٕچھان، کوٗر، لڑکہٕ، یہِ چھُ آسان گاڑِ منٛز سۄ حرکت کران، پکن والٮ۪ن ہُنٛد تہِ چھُنہٕ أمِس پاس و لحاظ۔ یِم کیٛاہ چھِ کران یِمن گاڑٮ۪ن اندر؟ پیسنجر گاڑٮ۪ن منٛز کیٛاہ چھِ کران؟ پاس و لحاظٕے چھُ۔ رب چھُس فرماوان، أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ، ژٕ چھُکھا بے خوف تٔمِس نِش یُس کتہِ؟ آسمانن منٛز۔ کتھ تھٲیزیو یاد، وقت پوشا یا نہ پوشا، مگر تُہۍ تھٲیزیو یاد۔ أَأَمِنْتُمْ مَنْ فِي السَّمَاءِ أَنْ يَخْسِفَ بِكُمُ الْأَرْضَ، ییٚمۍ سٕنٛدِس بِچھیمتِس رویہِ زٔمیٖنس پٮ۪ٹھ ژٕ غلط چھُکھ کران، گامہٕ کیٛاہ، قصبہٕ کیٛاہ، اتھ منٛز چھُ سارنٕے اتحاد تہٕ اتفاق۔ پارکہٕ گنٛدٕ کرنس منٛز، سر زٔمیٖن گنٛدٕ کرنس اندر۔ سرینگرٕ پٮ۪ٹھ یِوان لڑکہٕ، ٹنٛگمرگہِ پٮ۪ٹھ یِوان لڑکہٕ، یورٕکۍ وسان ہور، ہورٕکۍ کھسان یور۔ یِمن چھُ آسان باضٲبطہٕ طور فونِکلی کنٹیکٹ۔ أسۍ ہسا وسو، تُہۍ تھٲیزیو ڈیکُک انتظام، تُہۍ تھٲیزیو بے حیٲیی ہُنٛد انتظام۔ ہورٕ کٮ۪ن بارہمولہ کٮ۪ن لڑکن، یورٕ کٮ۪ن لڑکن سۭتۍ، یورٕ کٮ۪ن تورٕ کٮ۪ن لڑکن سۭتۍ۔ زانٛہہ کوٚروٕ نہٕ پنُن پان پیش، بارہمولہ گٔژھِو اجتماع خٲطرٕ، گٔژھوا؟ کِہیٖنۍ گٔژھِو۔ دُکانٕے ترٛایوٕ نہٕ زانٛہہ۔ بارہمولہ گٔژھِو درسِ قرآن حٲصِل کرنہٕ خٲطرٕ۔ توتہِ دی ہے زٔمیٖن گوٲہی۔ اسلام آبادُک لڑکہٕ چھُ ووٚتھمُت قال اللہ بوزنہٕ خٲطرٕ، قال رسول اللہ بوزنہٕ خٲطرٕ، صلی اللہ علیہ وسلم۔ کوٚت؟ بارہمولہ۔ پننِس گامس منٛز نہٕ فرصت۔ مسجد ودان۔ دپان، مےٚ چھِنہٕ پننہِ گامٕکۍ لڑکہٕ یِوان۔ صرف لٲگوٕ دوٗر، صرف لٲگوٕ کٔڑۍ، صرف کھیٚیوٕ یِمے نعمتہٕ یوت، یِمن نعمتن صرف پنُن مسل پاور بنووٕ، جِم گٔیوٕ، مسل پاور بنووٕ۔ لُکن گژھِ ہاپت گژھُن۔ مسل پاور کیٛاہ چھُ؟ دینہٕ خٲطرٕ چھو نہٕ 1 گھنٹہٕ تہِ فرصت۔ 1 گھنٹہٕ چھنہٕ جوانن فرصت۔ درسِ قرآن نہٕ، درسِ حدیث نہٕ۔ بہٕ یوٚت گژھان چھُس، پرٛژھان چھُس امہِ گامہٕ کٮ۪ن مُسلمانن، 70 ؤری ہا گٔیوٕ یور امیر کبیرس آمتِس، ؤلنس پننِس رحمتس منٛز۔ سٲری ٲسۍزیو أمِس پننِس محسنس دعا کران۔ یہِ چھُ محسن کٔشیٖرِ ہُنٛد، امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ ٹچنگ 750 ؤری گٔے تٔمِس یور آمتِس۔ 750 ؤرین منٛز چھُنہٕ کُنہِ گامس منٛز اکہِ لٹہِ تہِ درسِ قرآن گوٚمُت مُکمل۔ گوٚمُت چھا؟ تیٚلہِ سا پننٮ۪ن پننٮ۪ن گامن پرٛژھِو، اکہِ لٹہِ چھا؟ بہٕ چھُس بُجرس کُن پکان، ییٚلہِ بہٕ پننِس صحتس چھُس نظر تراوان۔ اللہ تعالیٰ کٔرِن میٲنِس صحتس تہِ رٲچھ، تُہنٛدِس صحتس تہِ رٲچھ۔ صحت ییٚلہِ روزِ، تیٚلہِ ہٮ۪کو واز پٔرِتھ، تیٚلہِ ہٮ۪کو عبادت کٔرِتھ، تیٚلہِ ہٮ۪کو دیٖنٕچ خدمت۔ اگر بٮ۪مار پیٚیہِ انسان، تیٚلہِ ہیٚکہِ نہٕ مشتاق احمد ویری زٕ زٕ ترٛےٚ ترٛےٚ پروگرام دِتھ۔ یہِ چھُ تُہُنٛد دُعا، رۄب چھُ وُنہِ صحت تھٲیِتھ قٲیِم کران، ٲسۍزیو میانہِ خٲطرٕ تہِ دُعا۔ کینٛہہ مُشکِلات تہٕ مصٲیِب چھِ، تِمن گژھِ سہل تہٕ آسان کرُن تۄہہِ تہِ تہٕ مےٚ تہِ ذاتِ ذوالجلال حضرت اللہ۔ گام پتہٕ گام چھُس بہٕ پھیران، پتہٕ چھُس تِمن پرٛژھان، ؤنِو، اکہِ لٹہِ چھُوا درسِ قرآن مُکمل کوٚرمُت؟ کوٚرمُت چھا؟ ییٖتیٛاہ ساسن منٛز چھِ جمعہس، تیٚلہِ سا ساسن منٛز کٔرِن أنٛدرٕے، بل الانسان علی نفسہ بصیرہ، أنٛدرٕے کٔرِن پننِس پانس احتساب۔ 60 وُہٕرۍ مُسلمانن چھا اکہِ لٹہِ درسِ قرآن مُکمل پوٚرمُت سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام؟ پوٚرمُت چھُنا؟ أنٛدرٕے کٔرِو پننِس پانس احتساب۔ کیٛاہ دعویٰ کرو أسۍ؟ بہٕ چھُس اُمتی جناب محمد رسول اللہ۔ اکہِ لٹہِ گوٚژھ نا درسن آسُن پوٚرمُت۔ دُکان ہسا گوٚو پوٚز۔ برکت کِتھ پٲٹھۍ کرِ رۄب؟ ییٚلہِ تُہۍ خۄفتن تام بِہِو دُکانس پٮ۪ٹھٕے، تۄہہِ چھو شک اَمے سۭتۍ چھِ برکت۔ تۄہہِ چھُو شک شامن آسہِ اجتماع، بہٕ گژھٕے نہٕ۔ وۄنۍ بوزٕ بہٕ آن لاین۔ آن لاین بوٗزوا؟ غلط۔ یہ آن لائن وان لائن کچھ حاصل نہیں ہو رہا ہے۔ صرف انٹرٹینمنٹ، صرف انجوائمنٹ، صرف کمنٹ پرنہٕ خٲطرٕ تہٕ کمنٹ کرنہٕ خٲطرٕ آن لاین بوزان۔ مہ ٲسِو آن لاین کران۔ چھِنہٕ أسۍ اجازت دِوان، نہ مشتاق احمد میری، نہ جمعیت اہل حدیث جموں کشمیر۔ توتہِ چھِ جمعہ دۄہ کران 5 منٹ، 10 منٹ آن لاین۔ لایو کران کیٛاہ تام۔ یہِ کٔمۍ ووٚن دیُتمُت اجازت لایو کرنس؟ لایو چھُو تۄہہِ بوزان، لایوٕ سۭتۍ میلیا ثواب؟ ژےٚ ما پتہ بہٕ چھُس گرِ بوزان، دُکانس پٮ۪ٹھ مےٚ چھُ ثواب؟ کوئی ثواب نہیں ہے۔ کوئی اجر نہیں ہے جب تک اس مجلس میں بذاتی ہی آپ لوگ شامل نہ ہو جاؤ گے۔ یتھ مجلس منٛز قال اللہ یی پرنہٕ، قال رسول اللہ صلی اللہ علیہ وسلم یی پرنہٕ، مسجدن دِیِو زیٖنت، اجتماعن دِیِو زیٖنت، پارکہٕ مہٕ کٔرِو گنٛدٕ، سرِ زمیٖن مہٕ کٔرِو گنٛدٕ۔ مزید ونہٕ بہٕ نٔیِس جمعہس، یہِ آیت تھٲیِو یاد یورٕ گٔژھِتھ، أأمنتم من في السماء أن يخسف بكم الأرض۔ ہے ڈسکو کرن والیا، بے حیٲیی کرن والیا، بے خوف چھُکھا تٔمِس رۄبس نِش؟ تٔمِس چھُے طاقت، زمیٖنس کری حُکم، زمیٖن ہا نینگلایی۔ زمیٖن ہا نینگلایی، اگر اللہ تعالیٰ موقعہٕ دِیہِ، زمیٖن نینگلایی۔ رۄب دپان، فإذا هي تمور۔ زمیٖنس دِمے بہٕ حُکم، یہِ یی حرکتس منٛز، مگر وُنہِ چھےٚ یہِ کنٹرولس منٛز۔ واریاہن جاین نینگلٲے أمۍ لُکھ، واریاہن جاین نینگلٲے أمۍ پننِس شِکمس منٛز لُکھ۔ تٔمۍ سُنٛد تھاو یاد أزکہِ جمعہُک ٲخری نۄقطہٕ۔ یُس وتہِ اوس پکان، پننِس پلون مستن پٮ۪ٹھ اوسُس غرورا، گِلنہِ اوس دِوان مستن، یِتھ پٲٹھۍ از دِوان کورِ تہٕ لڑکہٕ۔ داڑلس چھِ تِتھ پٲٹھۍ کھوژناوان، اللہ تعالیٰ چھُ بہتر۔ ژٕ کُس گوٚکھ اَسہِ یہِ رُکاون وول؟ سُہ اوس پکان، مستس گِلنا دِوان، گۄڈٕ بۄن اوسُس یزارا، تکبر تہٕ گمنڈ اوسُس۔ رۄبن دوٚپُس، ولہٕ بہٕ ہاوے۔ زمیٖنس دوٚپُن، تَلہٕ سا نینگلاو۔ نینگلو زمیٖنن۔ رسول فرماوان صلی اللہ علیہ وسلم، قیامت گژھِ بپا زمیٖن والس تل۔ زمیٖن والس تل۔ مہ گٔژھِو بے خوف رۄبس نِش۔ یِیِو واپس۔ ترٲیِو یِم سٲری چیٖز۔ کٔرِو قرآن و سنتس سۭتۍ رشتہٕ مضبوٗط۔ وٕچھِو اللہ تعالیٰ کرِ نا یتھ اُمتس از تہِ تار عطا۔ دٔپِو ضروٗر انشاءاللہ۔